زِ تُہۍ وٕچھِو، یۄس یہِ قۄربٲنی چھِ، یہِ چھِ اَسہِ سبق دِوان زِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی پٔرِو، ہیٚچھِو زندگی ابراہیم علیہ الصلوۃ والسلام سٕنٛز، پننٮ۪ن اولادن ؤنِو، تِمن ہیٚچھنٲیِو یہِ زندگی، اور یِم اتھ منٛز سبق اسباق چھِ میلان، تِم اپنٲیِو پننہِ زندگی اندر۔ مُسلمانو، آز تہِ چھِ واریاہ، صُبحٲے سمکھیو مےٚ اکھ بوے اکھ، واریاہ زیادٕ رُت، زبردست، واریاہ نیک۔ مےٚ چھُ باسان سٲنِس گامس منٛز چھُنہٕ تٔمِس ہیوٗ نیک کانٛہہ۔ دپان، ہے، تۄہہِ چھُوا پَے اَسہِ کیٛاہ گوٚو؟ اَسہِ کیٛازِ نہٕ وۄنۍ اثر گژھان؟ أسۍ کیٛازِ پریشٲنی؟ أسۍ ہے مسجد یِوان، أسۍ کیٛازِ یِوان؟ اَتٮ۪ن آسہٕ بہٕ 5 مِنٹ، 10 مِنٹ روٗزمٕتۍ اَدٕ یِوان مسجد۔ اَسہِ کیٛاہ پرٛابلِم گٔے؟ دوٚپُن، دراصل یِم زَن أسۍ توحیٖد پسنٛد چھِ نا، یِمَن توحیٖد چھُ رۄبَن فِکرِ تورمُت۔ دوٚپُن، دراصل گٔے اَسے عمل کم۔ دوٚپُن، وجہ چھُ یِہوٚے۔ دوٚپُن، اَسہِ روٗد نہٕ ٲخرتُک تصوُر۔ دوٚپُن، رۄب سُنٛد تصوُر روٗد نہٕ اَسہِ۔ دوٚپُن، قرآن حکیٖم چھِ گرِ بٔرِتھ، مفہوٗم۔ قرآن حکیٖم چھِ شلفن منٛز بٔرِتھ، لیکن یہِ پوٚر نہٕ صحیح۔ یہِ ہیوٚچھ نہٕ اَسہِ۔ یُتھ عظمت وول کلام چھُ سٲنِس گرس اندر، مگر اتھ کُن سنے نہٕ۔ مُسلمانو، اگر قرآن حکیٖم أسۍ پرہاو نا سیوٚد، واللہ العظیٖم چھُسو ونان، پنُن پرسنل تجرُبہٕ، بیٚیِس کِتابہِ کُن ہیٚکِو نہٕ تُہۍ رجوٗع کٔرِتھ سہل سہل کینٛہہ۔ تیٖژاہ عظمت واجِنۍ کِتاب چھِ قرآن، اتھ منٛز چھُ سورُے۔ اولینن آخرینن ہُنٛد چھُ اتھ منٛز سورُے۔ مگر کاش أسۍ توحیٖد پسنٛد یہِ اپناوہاو عملی طور۔ پتہ چھِ اَسہِ واریاہن زیادٕ انفارمیشن، تتھ ونو نہٕ پتہٕ سُہ گوٚو علم، لیکن عمل چھِ سٮ۪ٹھاہ زیادٕ کم۔ مُسلمانو، وننُک مُدعا و مقصد چھُ زِ ابراہیم علیہ الصلوۃ والسلامو دِژ واریاہ بجہِ قۄربٲنی کائناتس اندر۔ اور تیٚلے بنٲے تِم کائناتس اندر رۄبن کیٛاہ ماڈل، اور یِہنٛزِ یہِ قۄربٲنی ہُنٛد یہِ چرچہٕ، یہِ اہم، یہِ عظمت، یہِ مقام تہٕ مرتب تھووُکھ برابر ٲخرتس تام زِندٕ۔